ہے، تو وہ اپنے تاثرات سے اس محفل کو نوازیں گے۔ مشتاق احمد صاحب۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ عزت مآب جناب، اس کاروان کے، اس صوفیزم کے آج کل کے دور میں دل کھول کر اس کو آگے بڑھانے والے جناب فاروق رضوی صاحب، جو اس سے پہلے کئی سرکاری بڑے بڑے پوسٹوں پہ رہے ہیں، DC رہے ہیں، کمشنر رہے ہیں، وائس چیئرمین رہے ہیں، اور اس کے بعد ریٹائرمنٹ کے بعد ایک دم انہوں نے جو سیٹ اپ لیا ہے، اس صوفیزم کو آگے بڑھانا ہے، اور صوفیزم چھُ پوچھر دیُن، تو بہت خوشی کی بات ہے۔ اور ایمانداری سے، نیک نیتی سے میرا من بہت خوش ہے۔ اس کے ساتھ میں ایک چھوٹے میرے بھائی مدثر صاحب، ان کے لیے لاسٹ 5 سال پہلے میں نے پیشن گوئی کی ہوئی ہے کہ ایک دن یہ دنیا کے سب سے بڑے عالم ہوں گے اور صوفیزم سے تعلق رکھنے والے عالم ہوں گے، جو کشمیریت کو، بہٕ وَنہٕ کٲشِر پٲٹھی، یِم زَن کٔشیٖرِ ہُنٛد یِم الفاظ تہٕ یِم مٔدریر پننِس عربی طریٖقس منٛز عربس تام تہِ واتناوان۔ خوشی ہٕنٛز کتھ چھِ یہِ آز کہِ یتھ دۄہس پٮ۪ٹھ، یتھ منٛز پیٖر محمد امین شاہ صٲبُن، یِم زن میٲنِس خاندانس تہِ پیٖر ٲسۍ، بلکہِ چھِ یِمن سۭتۍ اَسہِ پٔتمیو 300 ؤرِیو پٮ۪ٹھ، 400 ؤرِیو پٮ۪ٹھ اکھ لٲیِن اکھ۔ پیٖر سلام صٲب چھِ یِمن وٕنکٮ۪ن یہِ کاروان چلاوان، شفاعت صٲب چھِ یِہٕنٛز بیٖڑ، یا قطب صٲب ٲسۍ یِہِنٛدۍ بٕڈبب۔ تہٕ اَسہِ چھُ 300-400 ؤرِیو پٮ۪ٹھ یِمن سۭتۍ اکھ، بہٕ ہٮ۪کہٕ نہٕ یہِ ؤنِتھ کینٛہہ زیادٕ، تِکیٛازِ یہِ چھِ مٔتۍ محفِل، پِرٕ محفِل۔ بہٕ وَنہٕ یِتُے ہوتن، یِم چھِ فریاد، صوفیزم چھُ فریاد۔ اگر أسۍ کٲشِر پٲٹھۍ کانٛہہ کلام چھِ لیکھان، تَتھ چھِ کٹر پنتھی وَنان، ہے، یہِ گوٚو غلط۔ اگر عربیَس منٛز فریاد چھِ دِوان، سُہ گوٚو ٹھیٖک۔ یہِ چھِ لینٛگویج۔ اگر اَسہِ کٲشِر زبان، کٲشِر لینٛگویج پَنٕنۍ باسان چھِ، اَتھ منٛز چھِ أسۍ کٲشِر پٲٹھۍ فریاد دِوان۔ عاشقِ رسول چھُ پننِس ٹٲٹھِس ژھانڈان۔ مولا سٕنٛدۍ عاشق چھِ پننِس رۄبس ژھانڈان، کٲشِر پٲٹھۍ کرٛٮ۪کہٕ دِوان، کٲشِر پٲٹھۍ فریاد دِوان، تِکیٛازِ أسۍ چھِ کٲشِرۍ۔ یہِ چھُ صوفیزم۔ اَتھ چھُ پوچھر دیُن اَسہِ سارنٕے رٔلِتھ مِلِتھ ہمت کٔرِتھ۔ یِم کٹر پنتھی چھِ، ہاں، کینٛہہ لوٗکھ چھِ وٕنکٮ۪ن یَتھ دورس منٛز تہِ تِم، یِم صوفیزم کِس آڑس منٛز کٹر پنتھیَس پوچھر چھِ دِوان۔ میٲنۍ گُزٲرِش چھِ رضوی صٲبس تہِ، مدثر صٲبس تہِ، تہٕ اَسہِ سارنٕے، تِکیٛازِ ییٚتٮ۪ن چھُ مٔتی ہوت۔ وۄنۍ ٲسۍ وَنان پیٖر سلام صٲب، دوٚپُن، گیدرِنٛگ گٔے کم پہمتھ۔ مےٚ دوٚپُس، سٲری چھِنہٕ فقیٖر آسان کینٛہہ، تیٚلہِ چھِ 1.5 کرور لُکھ جموں کشمیٖرس منٛز روزان تہٕ 1.5 کرور لُکھ آسن نا فقیٖر؟ فقیٖری چھِ بدلٕے چیٖز آسان۔ یہِ عشق، یہِ چھُ بدل اکھ چیٖز اکھ۔ یِمو پننیو برادرو دیُت سون تعارُف۔ بہٕ چھُس نہٕ زیادٕ، ہٮ۪کہٕ نہٕ بہٕ اَتھ سۭتۍ کٔرِتھ تہِ کینٛہہ۔ تہٕ مےٚ چھُ اللہ تعالیٰ ہَس دُعا منٛگُن، رۄبا مےٚ تھاو پَتھ پَہَم۔ وۄنۍ گوٚو اَکھ کِتاب ہٮ۪مہٕ، اَکھ چھِ مےٚ تہِ مارکیٹَس منٛز چَلان، یَتھ زَن مَنَس منصوٗر چھُ سَپُد، مَنَس منصوٗر سَپُد۔ تہٕ سُہ چھِ کٲشِر پٲٹھی۔ شُکر اللہ تعالیٰ ہَس کُن، 220 نعتِ شریٖف چھُ تَتھ منٛز۔ مےٚ تہِ دوٚپ، اَدٕ بہٕ تہِ چھُس کٲشُر، تہٕ کٲشِر پٲٹھی پَکناوَس، ییٖژہَن مےٚ تَگہِ، تیٖژہَن پَکناوَس بہٕ تہِ برونٛٹھ۔ تہٕ مولاہَن اگر بیٚیہِ دیُت، تہٕ بیٚیہِ تہِ چھُس کوٗشِش کَران کینٛہہ کینٛہہ کلام لیکھنَس۔ تہٕ میٛٲنۍ گُزٲرِش چھِ یی، بہٕ کَرٕ یُتُے ہوتَن، یتھ صوٗفیزمس دیٖزیو پوچھر، ایٖماندٲری سۭتۍ، نیک نیتی سۭتۍ، دِل کھوٗلِتھ گژھِ وَنُن، بہٕ چھُس عاشقِ رسول۔ ییٚتہِ اسہِ یتھ بھایی چارس منٛز اکھ پٔنڈِت بوے تہِ دستگیر صٲبُن قسم، سِکھ بوے تہِ دستگیر صٲبُن قسم، شیعہ بوے تہِ دستگیر صٲبُن قسم، بہٕ تہِ دستگیر صٲبُن قسم، سٲری دستگیر صٲبُن قسم۔ تہٕ یہِ دستگیر صٲبٕنۍ ہن کیازِ پکناوو نہٕ برونٛٹھ؟ لاسٹ ٹایم ٲسۍ کینٛہہ اہلِ، یِم زن کینٛہہ چھِ جُڑِتھ، ریزنیبل انسانٕے ٲسۍ ترٛےٚ مےٚ نِش برونٛٹھ کَنہِ، تِمن سۭتۍ گٔے کتھ اکھ زٕ۔ مےٚ وَنیٛاو تِمن کہِ دُنیاہَس منٛز ؤنۍتو مےٚ ساروی کھۄتہٕ فاوُنٛڈر ممبر کُس چھُو تۄہہِ؟ تِمو ووٚنُم، جناب، کٔمۍ سُنٛد تام ناو، ایٖماندٲری سۭتۍ مےٚ چھُنہٕ تٔمۍ سُنٛد ناو پتہ کینٛہہ، مگر مےٚ ووٚن تِمن یورٕ، فاوُنٛڈر ممبر یُس اوس اَتھ، یَتھ سٲرسٕے حدیث شریٖف دُنیاہَس منٛز پھٔہلے، تَتھ اوس دستگیر صٲب۔ تُہۍ تہِ کٔرۍتو تی دستگیر صٲبَن کوٚر۔ تُہۍ تہِ ؤنۍتو تی دستگیر صٲبَن اَسہِ ووٚن۔ اگر أسۍ دستگیر صٲبٕنۍ ہن چھِ پَکناوان برونٛہہ، ؤلِو اَسہِ سۭتۍ پٔکِو، أسۍ تہِ پَکناوو دستگیر صٲبٕنۍ ہن برونٛٹھ۔ بادشاہ حضرت سلطانن کیٛاہ ووٚن اَسہِ؟ تہِ پَکناوو برونٛٹھ۔ کینٛہہ چھِ یِم اِشارٕ تہِ دِوان، یِتھ کٲٹھۍ رضوی صٲبَن ووٚن، پٔتمہِ اندرا گاندھی ٲس وزیر اعظم ہندوستانٕچ۔ بادشاہ حضرت سلطاننہِ ہیٚرِ پٮ۪ٹھ لوٚگُس دَب۔ اِشارٕ میلیوس، کیٛاہ تام چھُے گژھن وول، مگر تٔمۍ ہیوٚک نہٕ یہِ سمجھِتھ کینٛہہ، یا یِم تٔمِس سۭتۍ تَمہِ ساتہٕ دٔچھِنۍ کھووٕرۍ کٲشِرۍ ٲسۍ، تِمو سمجھو نہٕ سۄ کینٛہہ کہِ یہِ چھُ اِشارٕ۔ دوٚیمہِ دۄہ ییٚلہِ سۄ گٔے، سۄ درٛایہِ ییٚمہِ دُنیا منٛز۔ یِتھَے کٲٹھۍ دِمہٕ بہٕ اَکھ تازٕ واقعہ اَکھ۔ مرحوٗم، اللہ تعالیٰ کٔرِنَس مغفرت، سُہ اوس عیٖذ دۄہ نٮ۪ماز پَران، مےٚ چھُنہٕ ووٚنمُت کینٛہہ، یہِ چھُ تٔمۍ سٕنٛز کوٗر وَنان، سۄ تہِ روٗز چیٖف منسٹر، مُفتی محمد سعید صٲب۔ تِمن اوسُس بہٕ تَمہِ برونٛٹھ دۄیہِ لَٹہِ کٔر مےٚ تِمن گُزٲرِش، مُفتی صٲب، یِمن زیارت شریٖف پٮ۪ٹھ دیٖتو پوچھر، اوٚت ٲسۍتو گژھان۔ خۄدا زانان کیٛازِ درٛاو کَنو منٛز، کیٛازِ دیُتُکھ نہٕ دھیان۔ لاسٹٕکۍ لَٹہِ ییٚلہِ تِم درٛایہِ، ڈاوُن ٹاونَس کوٚرُکھ چکر، درگاہ شریٖف وٲتۍ، تٔتی اکھ چکر، تٔتی پیٚیہِ، ییٚمہِ دُنیا منٛز درٛاے۔ یہِ چھُ اِشارٕ سانہِ خٲطرٕ۔ أسۍ چھِ یہِ تہِ سمجھان، سون چیٖف منسٹر تہِ سپُد ییٚتہِ۔ مگر اَسہِ سمجھ نہٕ اِشارٕ کینٛہہ۔ یِم چھِ، یِم تہِ ییٚتہِ بُزرگ چھِ، یِم تہِ ییٚتہِ بُزرگانِ دیٖن چھِ، ایٖماندٲری تہٕ نیک نیتی سۭتۍ چھُسو بہٕ تہِ وَنان، یُس لاسٹ 30 ؤرِیو پٮ۪ٹھ ییٚتہِ چلان چھُ، یُس کٹر پنتھیو کرے کوٗشِش، بہٕ چھُس نہٕ یژھان تَتھ لاینہِ منٛز گژھُن۔ ییٚتہِ گوٚژھ کھنڈرات آسُن، مگر شُکر اللہ تعالیٰ ہَس کُن، یِہنٛدِ بدولت چھِ أسۍ کھٮ۪وان، چٮ۪وان، پَلو تہِ، پۄشاک تہِ لاگان، من تہٕ سکوٗن، ایٖماندٲری سۭتۍ نعتِ شریٖف تہِ بوزان۔ تُہۍ کٔرۍزیو اَکہِ لَٹہِ، کٔرۍزیو ٹراے اَکھ۔ اگر کٲنٛسہِ دِل گژھِ نا اُداس، اگر کُنہِ ساتہٕ دِل گژھِ اُداس، من چھُ اُداس گژھان، گرن منٛز چھِ کۭتیاہ معاملات آسان، 2 مِنٹن، 5 مِنٹن نعتِ شریٖف گژھِ بوزُن۔ کٲشِر پٲٹھۍ کٔمۍ تہِ آسہِ لیوٚکھمُت، یہِ أتھۍ یہِ تہِ گژھِ بوزُن۔ سُہ سکوٗن میلہِ، ایٖماندٲری تہٕ نیک نیتی چھُسو وَنان۔ سورُے یُس سُہ ٹینشن چھُنہ آسان، یَتھ ہارٹُک دوا چھُنہٕ کھٮ۪نُک ضروٗرت کینٛہہ تہِ۔ تہٕ عاشقِ رسول گژھِ بَنُن۔ بیٚیہِ یِم زَن بُزرگانِ دیٖن چھِ، یِمَن چھُ اَسہِ احترام کَرُن، یِہٕنٛز ہسٹری چھِ پَکان برونٛہہ۔ مولانا رومی چھُ وَنان، مولانا رومیَس کُس معنی؟ سٮ۪ٹھاہ، سٮ۪ٹھاہ تھوٚد تہٕ بوٚڑ عٲلِم، یُس زَن ہر أکِس اَسہِ مانُن چھُ۔ سُہ چھُ وَنان، اگر نہ سا میون پیٖر مےٚ آسہِ ہے، تیٚلہِ چھُس نہٕ مولانا رومی تہِ کِہیٖنۍ۔ مولانا رومیُن واقعہ اکھ چھُ، مےٚ چھُ اُمید کہِ یُس زَن سٹارٹ گوٚمُت چھُ تِمن، کِتھ کٔنۍ، کَتٮ۪ن ٲسۍ تِمن پَنٕنۍ تِم، یِمن تِم پَنٕنۍ ٲسۍ قرآن پاک وغیرہ پَرناوان، تَمہِ ساتہٕ کیٛاہ واقعہ چھُ گوٚمُت، انشاءاللہ مدثر صٲب کَرن اَتھ پٮ۪ٹھ تبصرٕ، تِم وَنن تَمہِ ساتہٕ کیٛاہ چھُ گوٚمُت، اگر یِمن اَمہِ پَتہٕ ٹایم آو دِنہٕ، یِم وَنن کہِ مولانا رومی کِتھ کٲٹھۍ بَنیو مولانا رومی، تَتٮ۪ن کُس بُزرگ آیاو، تٔمۍ کِتھ کٲٹھۍ ترٛایے تِم اَصٕل کِتاب تَتھ منٛز، قرآن پاک تہِ وغیرہ تَتھ آبَس منٛز، تَتہِ کِتھ کٔنۍ کھٔژ تِم واپَس، تٔتھۍ چھِ وَنان روحانیت، تِم وَنن باقٕے یِم پانَے۔ السلام علیکم، شُکریہ۔